ونان، یا رسول اللہ، وَن أمِس وَنن وٲلِس، ییٚمِس 30 ؤرین گوٚمُت غلط، وَن بوزن وٲلِس، ییٚمِس 20 ؤرین گوٚمُت غلط، أمِس دوٚپ، رۄب چھُے کران آلو، رۄبا آسہِ بوٗز چون آلو۔ مگر اتھ چھِ ونن وٲلۍ وۄنۍ، ندایے رحمتُک آم، مےٚ زن روح در بدن ژاو۔ ییٚلہِ مےٚ چانہِ رحمتُک آلو بوٗز، مےٚ کیٛاہ گوٚو؟ ندایے رحمتُک آم، مےٚ زن روح در بدن ژاو۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُن یا الٰہی۔ اللهم إنك عفو تحب العفو فاعف عنا۔ اللہ اکبر۔ اسہِ چھِ 10 ؤرین، 20 ؤرین گوٚمُت غلط۔ اسہِ بوٗز آلو قرآنِ مجیدُک، قل يا عبادي الذين أسرفوا على أنفسهم، ؤنِو تِمن میانٮ۪ن بندن یِمو پننٮ۪ن نفسن سۭتۍ کٔرمٕژ پانے زیادتی۔ زیادتی دٔپِتھ گوٚو گۄناہ۔ زیادتی دٔپِتھ گوٚو اللہ تعالیٰ سٕنٛز بغاوت، سرکشی، نافرمٲنی کٔرمٕژ 10 ؤرین، 20 ؤرین، تِمن تہِ آلو کرن پروردگار، لا تقنطوا من رحمة الله، میانہِ رحمت نِش گٔژھۍزیو نہٕ نا اُمید۔ کیازِ؟ مےٚ چھِ طاقت۔ إن الله يغفر الذنوب جميعا، تُہنٛدٮ۪ن تمام گۄناہن چھِ مغفرت کرن وول ذاتِ ذوالجلال حضرت اللہ۔ اَمے رحمتُک چھُ یہِ سوال۔ از کر یا ژےٚ مٲژ مغفرت، از کر ونن والٮ۪ن مغفرت، از کر بوزن والٮ۪ن مغفرت، از کر سانٮ۪ن مالٮ۪ن ماجٮ۪ن مغفرت، از کر سانٮ۪ن اسلافن مغفرت، یِم گُزرے تِمن کر مغفرت، یِم زندٕ آسہِ کر مغفرت۔ آمین یا رب العالمین۔ کیازِ ژےٚ بخشُتھ تس، ژےٚ بخشُتھ تٔمِس صاحبس، ییٚمِس متعلق مسلم کتاب التوبہس اندر کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ شخصس ووت ٲخری وقت، تٔمۍ اوٚن پنُن عیال بُلٲیِتھ۔ یہِ کیُتھ شخص اوس؟ لم يعمل حسنة قط، أمۍ ٲس نہٕ زندگی منٛز کٔرمٕژ کٕہٕنۍ تہِ عملِ صالح۔ لأهله إذا مات، أمۍ ووٚن پننِس عیالس، ییٚلہِ بہٕ مرہو، تُہۍ کیٛاہ کٔرِو؟ فحرقوه، سُہ کوٚٹ زٲلۍزِہون، مےٚ کٔرۍزیو نہٕ دفن۔ شیشہِ بوزن ووٚن پننِس اُمتس جناب محمد رسول اللہ، ہے، یہِ گۄناہ گار، یہِ بد عمل، یہِ کمزور، یہِ کم عمل، یہِ آو پننِس عیالس انن بُلٲیِتھ، ییٚلہِ سُہ کوٚٹ مرِ وُ، تس کوٚٹس کٔرۍزیو نہٕ دفن، بلکہِ کٔرۍزیون زالنٕچ کوٗشش، یہِ زٲلۍزیون، زیُن أنۍزیو، مےٚ زٲلۍزیو أتھۍ زِنِس اندر۔ تمہِ پتہٕ کیٛاہ کٔرِو؟ ثم نصفه في البر ونصفه في البحر۔ ییٚلہِ أڈجہِ تہِ دزِ، ییٚلہِ ماز تہِ دزِ، ییٚلہِ سوٗر بنہِ، نٮ۪صٕف سوٗر چھٔکۍزیو جنگلن، نٮ۪صٕف سوٗر چھٔکۍزیو سمندرن۔ سوٗر چھکرٲیزیو، کیازِ سا؟ ییٚلہِ پروردگار پننہِ قۄدرتُک اظہار کرِ مےٚ پٮ۪ٹھ، ییٚلہِ پروردگار پننہِ طاقتُک اظہار کرِ مےٚ پٮ۪ٹھ، مےٚ چھُو نہٕ کٕہٕنۍ عمل، مےٚ چھُو یی پتہ، تس کوٚٹس کرِ عذاب پروردگار، مےٚ چھِ تتہِ تہِ دزنٕے۔ لہذا کٔرۍزیو مےٚ دُنیاہس اندرٕے زالنٕچ کوٗشش۔ اڑٮ۪ن رٮ۪وایتن منٛز چھِ عیال گٔیا پریشان، مےٚ ووٚن یہِ ابا جان، اسہِ ما کڑن لُکھ کنہِ کنہِ؟ نسا، یہِ چھو میٲنۍ وصیت، یہِ کٔرۍزیو۔ فلما مات الرجل ففعلوا ما أمرهم۔ ییٚلہِ یہِ شخص گُزریو، اولادو کوٚر یی، یِمو اوٚن زیُن، یِمو زول یہِ پنُن مول، پنُن سرپرست، پنُن زیُٹھ۔ ییٚلہِ یہِ زولُکھ، اَمیُک یہِ سوٗر، یہِ چھکرووُکھ نٮ۪صٕف جنگلن، نٮ۪صٕف سمندرن۔ فأمر الله البر فجمع ما فيه، وأمر الله البحر فجمع ما فيه۔ رۄبن دیُت جنگلن تہِ حُکُم، رۄبن دیُت سمندرن تہِ حُکُم، یہِ تۄہہِ نِش میون امانت تہِ کٔرِو جمع۔ تَمہِ پتہٕ دِژٕن بیٚیہِ صاحبہٕ، أمِس صاحبس، ثم قال لم فعلت هذا؟ پننٮ۪ن بچن یہِ وصیت کرن والہِ، ژےٚ کیازِ کوٚرُتھ یہِ؟ وَن، ژےٚ کیازِ ووٚنُتھ پننٮ۪ن بچن، مےٚ زٲلۍزیو تہٕ یہِ سوٗر چھکرٲیزیو سمندرن اندر تہٕ جنگلن اندر؟ یہِ کیازِ کوٚرُتھ؟ قال من خشيتك، پننہِ لوگ پروردگارا، چانہِ خوفہٕ، پروردگارا، چانہِ بیٖم، یا رب وأنت أعلم، اے میانہِ رۄبہٕ، ژٕ چھُکھ زانان، مےٚ چھَنہٕ کٕہٕنۍ عمل، مےٚ چھَنہٕ کٔرمٕژ عملٕے، مےٚ ٲس پتہ سُہ کوٚٹ چھِ سزاہَس منٛز گرفتار گژھن وول، لہذا گوس بہٕ پننِس دِلس منٛز چون خوف رٹان، مےٚ کوٚر چانہِ خوفہٕ پننٮ۪ن بچن یہِ وصیت، سُہ کوٚٹ زٲلۍزیون۔ رب العالمین چھِ ونان یِمن فرشتن، فرشتو، أمۍ بندن کوٚر میانہِ خوفہٕ پنُن پان یِتھِس عذابس منٛز گرفتار، فغفر الله له، أمِس کوٚر مغفرت ذاتِ ذوالجلال حضرت اللہ۔ پروردگار، یتھ جماعتس کر مغفرت۔ دوٚپُتھ، ژٕ کٔرۍزٮ۪م مغفرت، کینٛہہ ما گژھی کم۔ سٮ۪ٹھاہ وۄمید چانہِ رحمتٕچ چھم۔ مَرُنُے چھُ، تَمہِ ساتہٕ کیٛاہ کوٚرُتھ؟ دوٚپُس، سہل سکھ راتھ کٔرۍزٮ۪م، تھٲوِزٮ۪م مِنت، بشارت رحمتٕچ از باغِ جنت۔ ربا، قبرِ منٛز یِمو، تَمہِ ساتہٕ کیٛاہ کرو؟ دوٚپُس، نکیٖرو مُنکرن ہٕنٛدِس جوابس تھاوُم ثٲبت قدم قول و قرارس۔ ربا، محشرے گژھِ برپا۔ آز چھِ کٔژ تام ڈگری، 33 یا 32 ڈگری، یوٗتاہ عٲرق چھِ وسان۔ مگر ییٚلہِ آفتاب آسہِ اَکوے میٖل تھوٚد، فرمو رسول اللہ، عٲرق ہا ییٖوٕ، عٲرق ہا وسِوٕ زٔمیٖنس تل 60 اَتھٕ میانہِ اُمتیو۔ کٔژ اَتھٕ؟ پتہٕ زٔمیٖنس ہا کھسِوٕ گرٛٮ۪کھ، پتہٕ ہا رٹِوٕ یہِ گرٛٮ۪کہٕ وول عٲرق، اَڑٮ۪ن گۄڈن تام، اَڑٮ۪ن کۄٹھٮ۪ن تام، اَڑٮ۪ن تۄنٮ۪ن تام، اَڑٮ۪ن آسہِ اَمے عٲرقٕچ لاکم۔ العطش العطش کرن، تریشہِ تریشہِ کرن، مگر أسۍ چھِ کران زارٕ پار، نصیبا کوثرُک کٔرزٮ۪م موٚدُر آب۔